إِنَّ بَطْشَ رَبِّكَ لَشَدِيدٌ۔ ییٚلہِ خۄداے پکڑ کرنس پٮ۪ٹھ چھُ یِوان، تیٚلہِ ہیٚکہِ نہٕ مۄکلٲیِتھ تَتہِ۔ أمۍ کوٚر عرض دوٚیِم سوال، فَأَخْبِرْنِي عَنِ الْإِيمَانِ، ٹاٹھ نبی صلی اللہ علیہ وسلم، ؤنۍ تو ایمان کیٛاہ گوٚو؟ قَالَ، فرموو نبی پاک صلی اللہ علیہ وسلم، أَن تُؤْمِنَ بِاللَّهِ، کہِ ژٕ اَن ایمان خۄدایَس پٮ۪ٹھ۔ شاباش، کَس پٮ۪ٹھ اَن ایمان؟ خۄدایَس پٮ۪ٹھ۔ وَمَلَائِكَتِهِ، بیٚیہِ اَن تٔمۍ سٕنٛدٮ۪ن ملائکن پٮ۪ٹھ۔ وَكُتُبِهِ، بیٚیہِ اَن تٔمۍ سٕنٛدٮ۪ن کِتابن پٮ۪ٹھ۔ وَرُسُلِهِ، بیٚیہِ اَن تٔمۍ سٕنٛدٮ۪ن رسوٗلن پٮ۪ٹھ۔ وَالْيَوْمِ الْآخِرِ، بیٚیہِ اَن ٲخرت کِس دۄہس پٮ۪ٹھ۔ وَتُؤْمِنَ بِالْقَدْرِ وَخَيْرِهِ وَشَرِّهِ، بیٚیہِ اَن تقدیٖرس پٮ۪ٹھ ایمان، چاہے یہِ اصل چھا، چاہے یہِ خراب چھا، یہِ چھِ مِن جانِبِ اللہ، یہِ ہسا چھِ کسٕنٛدِ طرفہٕ؟ از طرف ذاتِ پاکِ حضرتِ۔ اگر چون تقدیٖر اصل چھُ، یہِ کسٕنٛدِ طرفہٕ چھُ؟ اگر چون تقدیٖر ژےٚ باسان چھُ بُرٕ چھُ، یہِ کسٕنٛدِ طرفہٕ چھُ؟ گوٚو، اتھ چھُنہٕ انسان سُنٛد دخل، اتھ چھُنہٕ سحرن ہُنٛد دخل، اتھ چھُنہٕ جادوُک دخل، اتھ کمیُک دخل چھُ؟ یہِ چھُ از طرف ذاتِ پاکِ حضرتِ اللہ۔ بیٚیہِ کیٛاہ کر ژٕ؟ ییٚلہِ أمۍ یہِ عرض کوٚر، ایمانس منٛز فرموو نبی پاک صلی اللہ علیہ وسلمو، اکھ اَن ژٕ ایمان، یعنی ژٕ مانان کُس خۄداے۔ اسلامس منٛز کیٛاہ ووٚن؟ ژٕ دِ گوٲہی کمہِ چیٖزٕچ؟ خۄداے چھُ وحدہ۔ ایمانس منٛز کیٛاہ فرموو؟ فرق کٔرِو سۭتۍ سۭتۍ، کتھ یی اصل پٲٹھۍ سمجھ۔ ایمانس منٛز کیٛاہ فرموو؟ ژٕ مانان خۄداے، بیٚیہِ مانان تسُنٛد رسوٗل۔ دوٚیِم چیٖز چھُ اتھ منٛز وَمَلَائِكَتَهِ، بیٚیہِ مانکھ تسٕنٛدۍ ملائک۔ وَكُتُبِهِ، بیٚیہِ مان تسٕنٛز کِتاب، یِم تہِ کِتاب تٔمۍ نٲزِل کرِ۔ وَرُسُلِهِ، بیٚیہِ مانکھ تسٕنٛدۍ رسوٗل۔ وَالْيَوْمِ الْآخِرِ، بیٚیہِ مان ژٕ ٲخرتُک دۄہ۔ کُس دۄہ مان؟ قیامتُک دۄہ۔ کُس قیامتُک دۄہ؟ 50,000 سَنَةٍ، ییٚمیُک مقدار 50,000 ؤری چھُ۔ اکھ دۄہ۔ اکھ دۄہ کوٗتاہ بوٚڑ آسہِ؟ 50,000 ؤرین برابر آسہِ سُہ دۄہ، ییٚمہِ دۄہ حساب لگہِ۔ قیامتُک اکھ دۄہ، میانہِ عزیز، میانہِ جوان، میانہِ بزرگ، میانہِ موجی، میانہِ کوٗرِ، ژٕ وَن تہٕ اتھ دۄہس خٲطرٕ کیٛاہ تیٲری چھےٚ ژےٚ؟ 50,000 ؤرین برابر چھِ اکھ دۄہ۔ ژٕ کِتھ کٔنۍ پٮ۪کَکھ اَتھ دۄہَس؟ اَمہِ ساتہٕ کٔری نہٕ سونٛچ، نہ کٔری اولاد سونٛچ، نہ کٔری مول سونٛچ، نہ کٔری کوٗر سونٛچ، نہ کٔری بیٚنہِ سونٛچ، نہ کٔری کانٛہہ سونٛچ۔ اگر سونٛچ کرن وول چھُ، سُہ چھُ خۄداے تہٕ بیٚیہِ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ کوٗت اصل گیا اگر ژٕ ییٚتہِ بناکھ یِمن ہُنٛد وفادار۔ اگر ژٕ ییٚتہِ بناوان خۄداے پنُن، اگر ژٕ ییٚتہِ بناوان رسول خۄداے پنُن، اگر ژٕ ییٚتہِ محبت کران أمِس سۭتۍ، خۄداے سٕنٛز نافرمٲنی کرنس منٛز، اَسہِ اوس یہِ ہوٚل گنٛڈان کتھ منٛز؟ خۄداے سٕنٛز فرما بردٲری کرنس منٛز۔ ییٚلہِ أمۍ اجنبی شخصن یہِ سوال تہِ کوٚر، ٹاٹھ نبی صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو، ایمان کیٛاہ گوٚو؟ نبی رحمت صلی اللہ علیہ وسلم چھِ فرماوان، ژٕ مانن خۄداے، بیٚیہِ مانکھ ژٕ ملائک، بیٚیہِ مانکھ خۄداے سٕنٛز کِتاب، بیٚیہِ مان رسول، بیٚیہِ مان ٲخرتُک دۄہ، بیٚیہِ اَن ژٕ ایمان تقدیٖرس پٮ۪ٹھ، اصل ٲسِن یا بُرٕ ٲسِن۔ أمۍ سٲلِم کوٚر عرض، صدقت یا رسول اللہ، تُہۍ حظ چھِو پوٚز وَنان۔ دوٚیِم سوال، دوٚیمِس تہِ تصدیٖق سۭتۍ۔ قال، ترٛیٚیِم سوال کوٚر، فأخبرني عن الإحسان۔ ٹاٹھ نبی صلی اللہ علیہ وسلم، وۄنۍ ؤنۍ تو احسان کیٛاہ گوٚو؟ شاباش، وۄنۍ ؤنۍ تو احسان کیٛاہ گوٚو؟ اکثر چھِ اَسہِ زونمُت، أسۍ چھِ وَنان اسلام، اسلام دٔپِتھ چھِ أسۍ وَنان بس أسۍ گٔے کٲمِل مومِن، أسۍ گٔے کٲمِل ایماندار، أسۍ گٔے خۄداے سٕنٛدۍ ٹٲٹھۍ بٔنِتھ، أسۍ بنے خۄداے سٕنٛدۍ وفادار، وۄنۍ چھِ أسۍ جنتٕکۍ حقدار، وۄنۍ چھِنہٕ اَسہِ دَزُن جہنمس منٛز، وۄنۍ آسہِ نہٕ قبرِ منٛز اَسہِ عذاب۔ اَسہِ ما چھِ اَمہِ چیٖزُک؟ وۄنۍ چھِ أسۍ دَپان أسۍ چھِ بٔری۔ وَن پیٚنٛجَن پٮ۪ٹھ بحث، مٲدانَس منٛز بحث، پرٛٮ۪تھ کُنہِ جایہِ بحث۔ أسۍ چھِ دَپان وۄنۍ چھِ أسۍ ٹھیٖک کَمہِ چیٖزُک؟ خۄداے چھُ اَسہِ رٲضۍ۔ مگر اصل حقیقت یُس چھِ سٲنۍ، سۄ زانہِ خۄداے تہٕ بیٚیہِ خۄداے سُنٛد۔ بہٕ اوسُس اوترٕ جمعہ یہِ عرض کران، أسۍ ترٛاوان بیس، بیس وٕچھان پنٕنۍ بیس کتہِ چھِ۔ أسۍ ییٚلہِ تعمیٖر کران چھُ مکان، مگر کتھ پٮ۪ٹھ چھِ کران تعمیٖر؟ ایٖمانٕچ بُنیاد کیٛاہ سٲنۍ؟ بیٚیہِ کوٗتاہ سون مضبوٗط نظر۔ سٲنۍ جوٲنی گٔے ختم، سون بچپن گوٚو ختم۔ أسۍ ہا وٲتۍ بُجرس منٛز، ییٚلہِ نہٕ بُجرس منٛز تہِ أسۍ پایس پیٚمو، ییٚلہِ نہٕ بُجرس منٛز تہِ أسۍ ژٮ۪تس پیٚیہِ، تیٚلہِ کر گژھو أسۍ بیدار؟ تیٚلہِ کر گژھو أسۍ کھڑا؟ تیٚلہِ کر بناوو أسۍ پنُن مٲلِک؟ تیٚلہِ کر کرو أسۍ رٲضۍ خۄداے تہٕ خۄداے سُنٛد رسوٗل؟ نہ حظ۔ ہردٕ برونٛٹھٕے چھِکھ ژٕ ونٛدٕچ تیٲری کران۔ ہردٕ برونٛٹھٕے چھِکھ ونٛدٕچ تیٲری کران۔ پلو پوشاک پانس تہٕ شُرٮ۪ن تہِ، کانٛگرِ ژِنہِ پانس تہٕ شُرٮ۪ن تہِ۔ مگر تمہِ دۄہ خٲطرٕ کیٛاہ چھُے ژےٚ کوٚرمُت؟ یُس 50,000 ؤرین خٲطرٕ چھُنے خۄدایَن، 50,000 ؤرین برابر چھُنے بنومُت رۄبِ ذوالجلالن۔ ہا پانہٕ پایَس پٮ۪ٹھ آسہِ تَتہِ شرمندگی، نتہٕ تَتہِ آسہِ ندامت، نتہٕ آسہِ افسوس کھیوٚن۔ اَسہِ چھُ کَنَن ہُنٛد مَزٕ تُلُن۔ اَسہِ گژھِ بوزُن آسُن۔ لہجہٕ وٕچھو مولوی صٲبَس کیُتھ چھُ۔ نا، مولوی صٲبَس ہا کُس شرارت آز۔ ہے، یِم واز چھِ اَسہِ دۄہَے بوزمٕتۍ۔ اَسہِ کیٛاہ؟ بوز اَکہِ کَنہٕ تہٕ ترٛوو۔ أسۍ ییٚتہِ ٲسۍ، فجر اوسُے نہٕ پوٚرمُت کِہیٖنۍ، بوزُن گٔیاو تہِ۔ ییٚلہِ ژٕ عصرس تہِ آسہٕ یِتھَے کٔنٮ۪تھ مسجد منٛز حٲضِر، بوزُن گٔیاو تہِ۔ ییٚلہِ ژٕ مغربس تہِ آسہٕ یِتھَے کٔنٮ۪تھ حٲضِر، بوزُن گٔیاو تہِ۔ ییٚلہِ ژٕ خۄفتنس تہِ آسہٕ یِتھَے کٔنٮ۪تھ حٲضِر، مگر خۄدایس سوال، آز درٛاوکھ، واز بوزُتھ، گرٕ درٛاوکھ، جمعہ دۄہ گژھکھ بیٚیہِ مولوی صٲبس برونٛہہ کَنٮ۪تھ کھڑا۔ ہتو مےٚ وَن تہٕ پٔتمہِ جمعہ یہِ بوزُتھ تہِ کیٛاہ بوزُتھ؟ یَتھ جمعس کیٛاہ بوزُتھ؟ ژےٚ چھُے نا وُنہِ ایٖمانٕے توٚرمُت فِکرِ؟ ژےٚ چھُے نا وُنہِ اِسلامٕے توٚرمُت فِکرِ؟ ژےٚ چھُے نا وُنہِ خۄداے سٕنٛز معرفتٕے آمٕژ؟ ژےٚ چھُے نا وُنہِ قرآنٕے سمجھ آمُت؟ ژےٚ چھُے نا یوٗت دٮ۪ماغٕے وُنہِ؟ نا، ژےٚ چھُے بنوومُت سُہ لۄکُٹ بچہٕ۔ کُس بچہٕ؟ ییٚمِس مول موج چھُ آسان دۄہے سمجھاوان، گوٚبرا، یہِ کانٛگرا چھے، اتھ منٛز چھُ نار، اتھ مہ کر تھپھ، دزکھ ہا۔ مگر توتہِ چھُ سُہ بچہٕ گژھان کتھ کُن؟ اتھ کانٛگرِ کُن۔ پتہٕ ییٚلہِ ژےٚ شرارت چھِ کھسان، ییٖتِس کالس نہٕ تھپیر چھِ آسان، تیٖتِس کالس چھِنہٕ باز یِوان۔ ژٕ چھُکھا پرٛاران خۄداے صٲبنِس تھپیرس؟ إن بطش ربك لشديد۔ ییٚلہِ خۄداے پکڑ کرنس پٮ۪ٹھ چھُ یِوان، تیٚلہِ ہیٚکہِ نہٕ مۄکلٲیِتھ تتہِ۔ أتھۍ موضوعس آسہِ اِنشاءاللہ نَیہِ ہفتہٕ بیٚیہِ مزید۔ اللہ تعالیٰ دِیِن یِتھ پٲٹھۍ عمل کرنُک توفیٖق۔